تھٲیِو، تھٲیِو، تھٲیِو۔ ہے، تھٲیِو۔ بنٛد، آبہٕ لڑٲے بنٛد۔ تُہۍ بوٗزِو۔ یَتھ ترٛٲیِو ہتھیارٕے۔ او، آبہٕ لڑٲے گٔے واریاہ۔ وۄنۍ کرو ڈسکو وٕچھِو، سُہ گوٚو نہٕ ایکسکرشن، یَتھ منٛز نہٕ ڈسکو آسہِ۔ اہن صحیح، ٹھٔہر بہٕ لاگے سانگ۔ کیٛاہ بنیو یہِ کوبرا؟ کیٛاہ حظ چھِ؟ سیوٚد کر ڈسکو کوٗڑو۔ گوٚو گاڈٕ ماران۔ کوٗڑو۔ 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 بس یہِ گٔے میٛانہِ ڈسکوس گٔے یہِ اِمپرٛٮ۪س۔ ڈسکو چھُنہ؟ سیوٚدُے کتھا۔ وٕچھ، أکِس اَتھس منٛز کمچہِ، بیٚیِس بٔڑِس لمن ہُہ۔ ییٚمِس کیٛاہ پاے لا؟ اَکہِ بار ہُمن ہاوان۔ یَتھ گژھ ہُتھ پٲٹھۍ۔ موبایل پھٕٹرا۔ تھا، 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 تھا۔ کھٔتِو۔ پٔکِو۔ فوٹو ووٹو چھِ، وۄنۍ چھِ باقٕے کامہِ، پٔکِو۔ لاگو گۄڈٕ پَلو۔ ہو، ہاں۔ وۄنۍ چھو اکھ کتھ میٲنۍ چھو، یہِ چھو تھٲیزیو یاد۔ ہاں۔ بادشاہن سۭتۍ پٔکۍ، پٔکۍزیو یِتھ کٔنۍ لالہٕ باسو۔ پتہٕ لگیو وۄنۍ دِتھ نو ییٚتھٮ۪ن۔ پکھ ژٕے لالہٕ چھُکھ باسان۔ اوا، ژٕے بَرَکھ بِل تہِ۔ أسۍ ہے جوان۔ بِل تہِ بَرِ۔ بَرٕ ترٛٹھ وۄتھ ژٕے۔ ژٕے چھُکھ لالہٕ، ژٕے بَرَکھ بِل۔ ژےٚ وٕچھتو پَتھ کُنُے کیٛاہ ژٔلۍ ہَتہٕ۔ تُہۍ لٲگِو نہٕ کَتھ کَتھ، بہٕ ہاو کَرٕ پانَے۔ ہاں۔ کٔرِو تُہۍ کَتھ۔ ٹھیٖک چھِو حظ؟ آ، ٹھیٖک۔ اَصٕل پٲٹھی، مےٚ ٲسِو تُہۍ زانان۔ آ۔ بِلکُل، نہ، کَتہِ؟ کَتہِ چھُ وٕچھمُت؟ اے، اَسہِ تھٲیِو جوٗس بوتل۔ آ۔ بیٚیہِ کَرٮ۪کھ کٲم۔ کیٛاہ، کیٛاہ، بیٚیہِ کیٛاہ؟ جوٗس بوتل اکھ۔ ییٚمہِ سۭتۍ ناو تھاو چُنٛگم جار اکھ۔ نہ، گِنٛدے۔ پٔکِو، پٔکِو، پَک، پَک۔ اَسہِ چھا اِجازت؟ اَسہِ کَتھ چھُ أمِس اِجازت دیُن؟ پَکہٕ کُن۔ پٔکِو ہتو، دوٚپمَے۔ وٕچھ، تۄہہِ کٔروٕ ژوٗر، سارنٕے باسیو۔ مےٚ تُل، میون باسیوا کٲنٛسہِ؟ ژےٚ کیٛاہ ووٚنُتھ؟ ژےٚ باسیو یا مےٚ تُل کینٛہہ؟ یِہوٚے، أتھۍ چھِ وَنان ژوٗرِ ہُنٛد انداز۔ نَتہٕ نہ مےٚ دِیِو۔ پٮ۪ٹھ اوس أمِس گۄڈٕ پٮ۪ٹھَے۔ یَتھ منٛز دِو کَتہِ دِو؟ دِو کَتہِ؟ ژوٗر تہِ نہ چھے ژےٚ کَرُن۔ اچھا، یہِ چھُ مےٚ ڈسٹ بِن منٛز۔ مٕکٕر یہِ پَکھ۔ مگر اَکھ کَتھ وَنَے، اَتہِ چھے 30 رۄپیہِ ٹِکَٹ أکِس۔ ہاو۔ دیٖوا؟ بوز۔ رۄپیہِ 90 چھے دِنۍ۔ دِمو کیٛازِ نہٕ؟ دِمو کیٛازِ نہٕ؟ دِمو کیٛازِ نہٕ؟ دِ رۄپیہِ 90۔ یہِ چھِ رۄپیہِ 30۔ یہِ چھِ رۄپیہِ 30، یِم چھِ باقٕے۔ ژٕ کوٚتُکھ کھژکھ؟ ہہ؟ نو، مےٚ حظ چھُ باورو۔ اے، یِم کھٔتی یپٲرۍ، انکل۔ أسۍ چھِ وَن۔ أسۍ ٲسۍ ٹراے کران یہِ۔ پننِسٕے گرس۔ وَنَے نہ کیٛازِ؟ رَٹ اَتھس کیٛاہ، گۄڈٕ تَر بہٕ، بہٕ ژھٕنہِ ہا ہُہ سا ییٚتہِ ترٛٲیِتھ۔ وۄنۍ گژھی نا دب۔ آ، شاباش۔ کیٛاہ چھا کنس کٔنٛڈۍ؟ شاباش۔ بدل کُرسی چھُس نہٕ جگہ کھسنس۔ ییٚمہِ مٔنٛزۍ واتنو بہٕ۔ نہ، أسۍ ہے یپارۍ، یہِ چھُ پٲکِستان ہِندُستان بارڈر۔ گۄڈٕ کھٮ۪مو یِہوٚے۔ گۄڈٕ کھٮ۪مو یِہوٚے۔ ناو۔ مٲنِو۔ گۄڈٕ دِمو چکر، تُہۍ کیٛازِ چھِو مٕکٕرۍ؟ اَنٛدَس کُن بیٚہمو، اَنٛدَس کُن۔ تو دوستو، ویڈیو مگر مزٕ حظ چھُ فوٹو تُلو مےٚ باسان۔ نہ، گۄڈٕ کرو واش روٚس، تَمہِ پتہٕ تُلو فوٹو۔ ایا، تُلِو۔ آ، تھوٚکُس، ژےٚ آو کوٚرُتھ گاڑِ منٛز عذاب۔ نہ، بہٕ کیٛاہ وۄنۍ چون گرٕ چھا؟ تھاو یہِ، تھاو یہِ بتہٕ اوکُن۔ کھٮ۪مو یہِ؟ گۄڈٕ کھٮ۪مو کھٮ۪مو بتَے، بتَے کھٮ۪مو، بتَے، اَوا، اَوا۔ نہ، کھٮ۪مو یہِ۔ ماز اَوا، أمۍ چھُ سیُن روٚنمُت اَنُن۔ وَن پوٚز پوٚز، سیُن کیٛاہ کیٛاہ چھُ؟ سیُن ہو؟ آ۔ مےٚ ووٚنُے ژےٚ نہ، وول ژےٚ چھے نہ بیٛاکھ اَتی یے چھُے۔ یہِ تہِ چھُ أتھۍ منٛز چھُ۔ مگر مُشُک چھُ یِوان کبابن ہُنٛد۔ تۄہہِ آوٕ کباب۔ ہانا ہے مُشُک۔ آ، ژےٚ ہا مُشُک۔ بہٕ ناو ہٮ۪مہٕ۔ بس بہٕ ترٛٹھ۔ کیٛاہ حظ یہِ؟ مےٚ چھُ ڈاکٹرن تھوٚمُت، مےٚ چھُ تھوٚمُت ڈاکٹرن دۄن ہُنٛد کال بنٛدٕے۔ یِم چھِ ہاکہٕ رِستہٕ، ہاکہٕ رِستہٕ۔ یے ثوبوٗتھٕے ہاکھ چھُ۔ تُل، تُل، اَمہِ پتہٕ چھُ، اَمہِ پتہٕ۔ اَمہِ پتہٕ؟ اَمہِ پتہٕ چھُ بتہٕ۔ اَمہِ پتہٕ چھُ بتہٕ۔ تَمہِ پتہٕ آسہِ۔ تَمہِ پتہٕ چھُ بیٚیہِ بتہٕ۔ ہاو۔ تَمہِ پٮ۪ٹھ چھُنہٕ کِہیٖنۍ۔ تَمہِ پتہٕ چھُ بیٚیہِ بتہٕ۔ پتہٕ چھِ تَلہٕ زٔمیٖن۔ ژٕ وَن تہٕ مےٚ اکھ چیٖز، أسۍ آیے تھٔجوان کڑنہِ۔ یَتھ کٔرِو کَور، یَتھ کٔرِو کَور، ہورٕ چھِو لُکھ وٕچھان، یَتھ کٔرِو کَور۔ وٕچھُن گژھِ نہٕ کانٛہہ۔ ہاکَس تھٲیِو پردٕ۔ مگر اکھ کَتھ وَنے، زیٚیہِ کٔرۍزیو ٹاس، ہوٚتہِ تھَس نہٕ کَمٕے سیُن کیٛاہ، دٔپۍزیوس کباب کانٛہہ تہِ اوس۔ وۄنۍ آیاو یہِ مےٚ جواب۔ ؤتھِو، ؤتھِو، أسۍ حظ چھِ فوٹو تُلان، وَلو۔ کوٚرُن نا ہاکھ سۭتۍ۔ أسۍ حظ تُلو فوٹو۔ یہِ حظ چھُ بیٛاکھ، یہِ چھِ نعمت، یِمَن چھِ بھرپاے۔ ژےٚ چھا پَے سٲنۍ جد؟ آ۔ اورٕ اوس دُشمنن تلوار۔ میٲنِس بٕڈببس اوس ہاکہٕ نل۔ کیٛاہ وَنکھ تَتھ؟ ہاکہٕ مٔنٛڈۍ سۭتۍ کوٚر تٔمۍ دُشمن نیست نابوٗد۔ ہاکہٕ مٔنٛڈۍ دِژ مےٚ ڈٮ۪کس دٲرِتھ۔ ژورن دۄہن اوسُے سُہ برزٔلۍ۔ مےٚ حظ چھُ بوٗزمُت سۄ کَتھ۔ آسہِ نہ، تٔمِس ٲسۍ وَنان پَتہٕ غلام رسول ہاکہٕ مٔنٛڈ۔ 1 کرور رۄپیہِ تٔمۍ اوٚن۔ پارک بدلٲوٕ پارک، اورٕ گٔے سٲرسٕے پارکہِ خبر یِمن چھُ ہاکھ ووٚژھ ووٚو ترٛٹھ ؤتھۍ وۄنۍ نیٖرۍ وۄنۍ ییٚمہِ پارکہِ منٛز، ہۄتھ پارکہِ ہاو ژَرو ؤلۍ۔ نارو! ہتہٕ، دوٚپمَے ژےٚ کیٛازِ تیٚلے یِمَے دٔترِ ہِش؟ تہٕ زہر باد چھی نا ژےٚ، وۄنۍ آیہِ نا مےٚ گری۔ کیٛاہ ہو؟ دَپیٛاو مےٚ نا بہٕ یِمہٕ پِشاب کٔرِتھ۔ وۄنۍ کیٛاہ چھُ چون غرض؟ ژٕ مےٚ حظ چھُ ہاکھ نہ چھُ مےٚ وَننُے۔ ژٕ حظ چھُکھ دۄہَس ژورِ لَٹہِ گژھان، وۄتھ وۄتھ وٕچھ کُنہِ جایہِ اَصٕل جگہ، روٗد تہِ ہا لوگُن نار لوگُن۔ ییٚتہِ چھُنہٕ زوٚد ووٚد کُنہِ۔ او، نیر مٕکریا ییٚتھٮ۪ن۔ وۄتھ مےٚ سۭتۍ۔ بہٕ ہا وَدان روٗد دایہِ پرٛار فونہٕ پیٚیَم ییٚتھی۔ بوٗزتھا؟ ویسا، یہِ کیٛاہ؟ ڈسٹ بِنَے چھُ رُت نو۔ تھاو ژٕ نظر، تھاو ژٕ نظر۔ کیٛاہ ہو؟ ییٚتہِ چھُنہٕ یہِ زوٚد۔ زوٚدَے وٕچھ مےٚ۔ تھاو ژٕ نظر، تھاو ژٕ نظر۔ ہتو، یہِ ہا ماری باغوان، ییٚتہِ لگی چالان۔ باغوانس کتہِ تٔمِس باسہِ فوٹو تُل، لاگ ژٕ مےٚ۔ پٔتمِس پورس گژھی چالان نتہٕ۔ کیٛاہ گوٚو؟ وۄنۍ یہِ تُلو نوٚو فوٹو۔ فوٹو تُلُن۔ اَوا ہا، یہِ تُلُن یہِ۔ مُشُک ہیوٗ کیٛاہ مُشُک اَتہِ تھایہِ؟ مُشُک گوٚو کیٛاہ پھَکھ؟ پِشابَس وِشابَس پٮ۪ٹھ۔ نا، کیٛاہ گوٚو باورا؟ ؤلِو، ییٚتہِ ہسا روزٕ دوٗر، ؤلِو فوٹو ووٹو تُلو، ؤلِو، ؤلِو، پٔکِو، پٔکِو تُہۍ، پَکھ یَپٲرۍ۔ پَکھ ژٕ۔ ہاں؟ بہٕ مٕکرِ نہٕ سان۔ وۄنۍ کیٛاہ پٲٹھۍ چھِ تُہۍ کھٔتۍ پَکُن، پَکھ گۄڈٕ آبَس نِش۔ ہاں؟ آبَس پَکھ یَپٲرۍ مٕکریا۔ شُکُر، شُکُر۔ مگر فوٹوگرافر اوس یہِ گۄڈٕنِچ وۄتھ یہِ ترٛٹھ، زَن حظ چھِ کرش 3 فِلمہِ تھمبنیل دیُن۔ یِم کیٛاہ حظ چھُکھ تُلان؟ فوٹو کیٛاہ حظ یہِ؟ نو، یِم گٔیا فوٹو۔ بہٕ وَنَے تیٚلہِ، ہاں؟ تو۔ فوٹو تھاوَے ییٚتی فوٹو۔ تہٕ زَن حظ ژھٕنہِ ہَکھ ترٛٲوِتھ۔ یِمو تُلی واریاہ، ژٕ وٕچھ فوٹو کِتھۍ ؤتھِس۔ ہاں۔ تہٕ یِم موجے۔ اَصٕل۔ یِم فوٹو وٕچھنٕے چھِ غلط۔ پٔکِو۔ مگر گۄڈٕ زَن آیہِ أسۍ روٗد چھاونہِ یور، یہِ نا گوٚو پِکنِک ہیوٗ۔ پَکھ جلدی، پَکھ جلدی۔ ژٕ کوٚت کھَژکھ؟ کیٛازِ؟ کَتھِ رَژھا اَکھ وَنَے۔ کیٛاہ لَگیو؟ گۄڈٕ دِیِو دَگہٕ رَژھا اَکھ لَگے۔ یَتھ چھُنہ آلریڈی سیلٕف بِہِتھ۔ نو، یِم أنۍ مےٚ تۄہہِ اوترَے گٲڑۍ۔ یَتھ ہو پھُٹ سُہ میٛانی گۄڈٕنِکۍ دۄہ ییٚلہِ نہٕ پَیی ٲس سیلٕف۔ لاے مو مےٚ پھٕٹرٲو پنٛنِس مٲلۍ سۭتی وۄنۍ دَکہٕ۔ کھَس، کھَس، یَتھ ترٛٹھ۔ نو، کھَس۔ شاباش، شاباش۔ نا، گٔیو سٹارٹ، گٔیو۔ کھسِو، کھسِو، کھسِو۔ یَتھ تَلو، یَتھ تَلو گوٚو گاڑِ تَل۔ لوٚگُے مےٚ تَلو۔ پٔکِو، کھٔسِو وۄنۍ، کھٔسِو۔ یہِ اوس چونُے پلان، بوٗزتھا، ترٛٹھ بَچنی۔ اَمہِ نِش آسان کٔمِتۍ یور کۄکَر ناگ۔ کۄکَر ناگ کیٛاہ چھُ؟ تَتہِ تہِ روٗد آسہِ۔ نہ، کیٛاہ روٗد آسہِ؟ آز چھُ ییٚتی ہوت۔ مےٚ باسان، اَکھ مِنٹ کٔرِو۔ کیٛاہ حظ چھُ؟ یَتھ چھُ کٔدٕل ییٚتھٮ۪ن ظٲہِرا اوسمُت، سُہ چھُ کٔدلٕے غٲب گوٚمُت۔ تو یہِ حظ چھُ پَکھ تو۔ ہاں؟ یہِ حظ چھُ سَنٮ۪ر۔ پٔتۍ کِنۍ ژھٕنی ٹاس کانٛہہ۔ یَتھ اگر ؤنِو تیٖلے أمِس ترٛوومُت چھُ پہلگام گژھو یَپٲرۍ۔ گژھو۔ او، رۄپیہِ دِتوٕ ساس ہو۔ یہِ گوٚو ایٚکسکرشن، بوٗزوٕ، ترٛٹھ مےٚ تۄہہِ وَنیٛاوٕ گُلمرگہِ ہاو گژھو۔ 1000 رۄپیہِ چھو کم؟ ساسٕے چھُ جہازس، ساسس ہو گژھِ جہازس تیٖل۔ أمِس چھُ دوٗر۔ 200 دوٚدُے تیٖل، 800 چھِنہ بٔچِتھ۔ 800۔ نا لگہو، بہٕ وَنہو اَکھ کَتھ، 200 دوٚد تیٖل، 200 گٔے ٹٲر خرچہٕ۔ کیٛاہ ٹٲرن کیٛاہ گوٚوُے؟ ٹٲر چھِنو دَزان، نو ژٕ چھُکھ نا وٕچھان؟ نو، اَسہِ کیٛاہ نار دیُتہٕ، ٹٲر چھِی دَزان؟ او، نار لوٚگُس دُشمنن، دوٚپمَے ٹٲرن چھُنا ییٚکیٛاہ دَزان، چھُنا ژھۄپہٕ کٔرۍ تو، یہِ وٕچھ تو روٗد کوٗتاہ تھوٚو، مگر روٗد ہو چھُ پٮ۪وان واریاہ۔ یَتھ ہو ترٛاوہا بہٕ یی یَلہٕ۔